تمامی زندگی۔ قرآن مجیدُک لفظ چھُ، "والآخرة خیر و ابقی"۔ آخرتٕے چھُ تُہنٛدِ خٲطرٕ بہتر، و ابقی، بیٚیہِ ہمیشہِ روزن وول۔ ہمیشہِ روزن وول۔ تتھ گژھِ نہٕ پتہٕ اختتام کینٛہہ۔ لہذا ییٚلہِ وۄنۍ نَیہِ زندگی ہُنٛد آغاز گوٚو موت سۭتۍ، سۄ گٔے صبحِ دوامِ زندگی۔ دٲیمی زندگی ہُنٛد صبح چھُ گژھان شروع کمہِ سۭتۍ؟ موت سۭتۍ۔ دٲیمی زندگی ہٕنٛز شروٗعات کمہِ سۭتۍ چھِ گژھان؟ موت سۭتی۔ ییٚلہِ موت آو تہٕ گٔے نٔو زندگی شروٗع۔ تہٕ أتھۍ پٮ۪ٹھ چھُ اَسہِ ایٖمان، أتھۍ پٮ۪ٹھ چھُ اَسہِ یقیٖن تہِ۔ تہٕ لہذا ییٚلہِ أسۍ پٔزۍ پٲٹھۍ یقیٖن اَمیُک چھُ، تہٕ تیٚلہِ چھُ اَسہِ لٲزمن تَمے زندگی ہٕنٛز تیٲری کَرٕنۍ۔ تی فرموو نبی رحمت صلی اللہ علیہ وسلمو، "الدنیا مزرعة الآخرة"۔ فرمووُکھ، دُنیا چھِ ٲخرت خٲطرٕ اکھ کھیتی اکھ۔ باغن، زٔمیٖنَس پتہٕ چھُ ہردٕ گژھان۔ حضوٗرو دیُت آسان لفظن، فرمووُکھ، دُنیا چھُنہٕ تۄہہِ روزنٕچ جاے ییٚتہِ کینٛہہ یا یوں ہی ٹایم پاس کرنُک کینٛہہ۔ "افحسبتم انما خلقناکم عبثا"، کیٛاہ تۄہہِ چھُوا باسان اَسہِ کٔرِو تُہۍ بیکار پٲدٕ؟ پروردگار عالمین کتہِ کرِ یِتھِس انسانس بیکار پٲدٕ، ییٚمۍ نہٕ باقٕے مخلوق بیکار بنایہِ؟ یِم زن انسانس بۄن مخلوقات چھِ، تِمو منٛز چھنہٕ کانٛہہ بیکار کینٛہہ۔ گاسہٕ تُج تام تہِ چھنہٕ بیکار کینٛہہ، گاسہٕ کُل تام تہِ چھُنہٕ بیکار کینٛہہ۔ تہٕ لہذا اللہ تعالیٰ ہن یِم انسانس بۄن مخلوقات تھٲے، ییٚلہِ نہٕ تِم بیکار، اے انسان، ژٕ چھُکھ گُمان کران ژٕ چھُکھ بیکار؟ چٲنۍ زندگی چھنہٕ بیکار، چون پٲدٕ یُن چھُنہٕ بیکار کینٛہہ۔ چانہِ یوٚت یِنُک چھُ اَکوے مقصد، ژٕ کَرِہَن پَنُن خۄدا یاد۔ مگر افسوس چھُ یہِ کہِ ژٕ لوٚگُکھ آوریارَس کُن۔ اَوَے فرمووُن بار بار، "یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم"۔ اے ایمان والیو، یُتھ نہٕ غٲفِل کَرِوٕ مال تہٕ اولاد عن ذکر اللہ، یُس تۄہہِ اصلی مقصد چھُ دُنیاہَس منٛز یِنُک، یُتھ نہٕ تَمہِ نِش دوٗررایوٕ مال تہٕ اولاد۔ مال تہِ تھٲیِو، اولاد تہِ تھٲیِو، مگر خبردار، یُتھ نہٕ یِم زٕ چیٖز بننیو خۄدایَس نِش دوٗر گژھنُک وجہ، خۄداے سٕنٛدِ عبادتہِ نِش دوٗرِو۔ کیٛازِ تُہنٛدِ دُنیاہَس منٛز اَننُک مقصد چھُ خۄدایَس صرف یُتُے کہِ تُہۍ کٔرِو تٔمۍ سٕنٛز عبادت۔ باقٕے چھُ مال تہٕ اولاد، یہِ چھُ تۄہہِ دُنیاہُک اکھ زیب و زیٖنت۔ المال والبنون زینة الحیاة الدنیا۔ اتھ آو وننہٕ، یہِ چھُ زندگی ہُنٛد اکھ سامانہ اکھ، متاع۔ قرآن مجید دپان یتھ متاع، متاع گوٚو اکھ سامانہ اکھ۔ باقٕے چھُنہٕ امیُک کانٛہہ غرضا کینٛہہ۔ کانٛگٕر چھِ اَسہِ، یہِ چھِ اکھ سامان ونٛدُک، ونٛدٕ سامان۔ اپریل آو، پتہٕ کتھ لگان چھِ؟ مئی پتہٕ چھِ سٲری ترٛاوان، مۄکلیو۔ یِہوٚے گوٚو متاع۔ رب العالمین دپان، دُنیا تہِ چھُ اکھ متاع اکھ تۄہہِ، بس سامان اکھ۔ لہذا ییٚلہِ تُہۍ دُنیا منٛز نیٖرِو، یہِ روزِوٕ سورُے ییٚتی۔ چھُنہ؟ پتہٕ ہیٚکیٛاہ کانٛہہ یتھ کانٛگڑِ جوٗن جُلایَس منٛز بیٚیہِ منٛز تھٲیِتھ؟ ہیٚکہِ سا؟ کتھ کیُتھ تھٲیَس؟ یہِ اوس متاع کمہِ خٲطرٕ؟ ونٛدٕ خٲطرٕ۔ ونٛدٕ مۄکلیو، دُنیا منٛز نیٖرِو، دُنیا ہیٚکِو نہٕ سۭتۍ نِتھ۔ یہِ اوس یژھان تۄہہِ زندگی خٲطرٕ ضروٗرت سامان چھُ، تی تھٲیِو۔ اکھ انسان ما تھاوِ ژور کانٛگڑِ؟ یہِ تھاوِ اکھٲے۔ یِتھے پٲٹھۍ چھُ انسانس دُنیاہس منٛز یژھان ژےٚ ضروٗرت چھے پنٕنۍ زندگی پکناونہٕ خٲطرٕ، سُہ ہن تھاو۔ تمہِ علاوٕ مہ گژھ پنُن پان مہ کر آوُر باقیس منٛز۔ یہِ چھُے بکواس، یہِ چھُے فضوٗل، امہِ منٛز نیری نہٕ کینٛہہ۔ یژھان ژےٚ ضروٗرت چھے پننہِ زندگی خٲطرٕ، پننہِ عیال خٲطرٕ، تہِ ہن کر ژٕ۔ باقٕے فضوٗلیاتن منٛز مہ گژھ ژٕ کینٛہہ۔ وۄنۍ کر بہٕ ہُہ، پتہٕ بناو زیٖٹھۍ پلان، پتہٕ کر یہِ۔ یہِ چھُے بکواس، امہِ منٛز چھُے نہٕ حٲصلہ ژےٚ۔ اور تہِ چھِ أسۍ پانہٕ وٕچھان پننیو أچھو۔ یِم 70، 60 ؤرین تہِ راتھ دۄہ جفاکشی کران، تِمن تہِ چھُ تیُتھُے کفن میلان، یوٗتاہ ہُمِس انسان میلہِ، یُس اتھ آڑس منٛز جھونپڑِ منٛز بِہِتھ آسہِ، چھُنہ؟ تٔمِس تہِ چھِ سۄے کفن، تٔمِس تہِ چھِ سۄے قبر۔ لہذا چھُ أکِس انسانس غور کرُن کہِ مےٚ چھُ دُنیا مختصر زندگی، اصلی سٲنۍ زندگی چھِ ٲخرت۔ یِکُن یِم اموات گژھان چھِ اَسہِ برونٛہہ برونٛہہ نیران، نیران نیران چھِ اَسہِ یِم یِہوٚے پیغام دِوان، اے انسان، ژےٚ تہِ چھُے نہٕ دُنیاہَس منٛز بِہُن۔ اَوَے دَپان بُزرگ، اگر میتَس یی وَننہٕ، چانہِ جُدٲیی پٮ۪ٹھ چھِ لوٗکھ غمگیٖن، یِمَن کر نصیحت۔ یہِ پَرِ نہٕ زیوٗٹھ واز، یہِ کَرِ یِژٕے نصیحت میٛانہِ جُدٲیی پٮ۪ٹھ وَدَن والیو۔ اگر مے ہوت نیرُن آسہِ ہے، تۄہہِ اوس حق یوٗتاہ تُہۍ ؤدِو تیوٗتاہ۔ مگر تۄہہِ چھَنہٕ پننہِ مرنٕچ پَیی تُہۍ کر مٔرِو۔ لہذا تُہۍ کتھ چھِو بیٚیہِ سٕنٛدِس مرنس ودان؟ تُہۍ کٔرِو پنٕنۍ تیٲری۔ اگر نہٕ تۄہہِ مرنُے آسہِ، عٲش کٔرِتھ ؤتھۍ زیو تُہۍ۔ لیکن ژےٚ چھے نہٕ پَیی شام تام روزا بہٕ زِندٕ نہ روزا۔ چھُنہ؟ لہذا ییٚلہِ نہٕ اَسہِ پنٕنۍ پَیی چھِ أسۍ کر مرو، أسۍ کتھ چھِ بیٚیہِ سٕنٛدٮ۪ن پٮ۪ٹھ مرنہٕ؟ تِمو کوٚر وعدہ الہی مطابق لبیک موتس تہٕ درٛاے۔ آ، بشری تقاضہٕ چھِ، أسۍ وَنو نہٕ یہِ چھُ خوشی ہُنٛد موقعہٕ۔ اِنسانَس چھُ فطری تقاضہٕ، أمِس چھُ دُکھ درد گژھان، دِلَس پٮ۪ٹھ اَمِکۍ اثرات پٮ۪وان۔ مگر تیٚلہِ تہِ چھُ اَسہِ، ییٚلہِ أسۍ بوزان چھِ، راتھ بوٗز فردوس صٲبَس گٔے پیٚچِنۍ گُزرِتھ، اَسہِ کیٛاہ پیوٚو گۄڈٕ پَرُن؟ انا للہ۔ پَتہٕ دوٚپ اَسہِ خۄدایا وۄنۍ کَرُس مغفرت، مگر گۄڈٕ پیوٚو اَتہِ تہِ اَسہِ پانسٕے واز پَرُن۔ اَمہِ مرنہٕ منٛز تہِ پیوٚو گۄڈٕ پننِسٕے پانَس اَسہِ ہٮ۪س دیُن، کیٛاہ؟ انا للہ، أسۍ تہِ چھِ خۄداے سٕنٛدی۔ اتھ دِیِو تُہۍ تھوڑا توجہ، أسۍ کیٛاہ چھِ پران امہِ ساتہٕ؟ انا للہ، أسۍ تہِ چھِ خۄداے سٕنٛدی، و انا الیہ، اَسہِ تہِ چھُ تٔمۍ سٕے کُن گژھُن۔ گویا أسۍ چھِ امہِ ساتہٕ تہِ پننِسٕے پانس یہِ نصیحت کران، وعظ کران، پانہ ژےٚ تہِ چھُے مَرُن، لہذا ژٕ تہِ روز امہِ خٲطرٕ تیار۔ اوے فرمووُکھ اَسہِ قبرن پٮ۪ٹھ ٲسۍزیو گژھان۔ نبی رحمت علیہ السلام اوس، فرمووُکھ، بخاری مسلم حدیث چھُ، مےٚ اوسوٕ تۄہہِ منع کوٚرمُت، اور ٲسۍزیو نہٕ گژھان۔ تتھ ٲسۍ ابتدٲیی کینٛہہ معاملات مسٲیِل، پتہٕ ییٚلہِ تِم بہتر گٔے، پتہٕ فرموو حضوٗرو، مےٚ اوس منع کوٚرمُت، کنت نہیتکم، مےٚ اوس منع کوٚرمُت، مگر الآن وۄنۍ نہٕ کینٛہہ۔ فزوروہا، الا، خبردار، وۄنۍ ٲسۍزیو زیارت کران۔ کیازِ؟ تذکر الموت، تۄہہِ پیٚیہِ پنُن مرُن یاد۔ تزہد من الدنیا، تۄہہِ گژھِ دُنیہٕچ رغبت کم۔ دُنیہٕچ رغبتٕے چھِ انسانس سٲری گۄناہ کرناوان۔ کیازِ؟ اتھ چھُ آمُت وننہٕ، ام الخبائث چھُ یِہوٚے، تمام گۄناہن ہُنٛد آگُر مرکز چھُ دُنیہُک محبت۔ ییٚلہِ انسانس دِلس منٛز ژاو، یِہوٚے چھُ سٲری گۄناہ پتہٕ کران، حسد تہِ، بغض تہِ، کینہٕ تہِ، ملاوٹ تہِ، دھوکہٕ دِہی تہِ، چھُنہ؟ مار تہِ، حق تہِ لوٚگ کھٮ۪وان، کمہِ موٗجوٗب؟ دُنیہٕکہِ محبتہٕ موٗجوٗب۔ ییٚلہِ یہِ دُنیا نٮ۪بر کڑِ پننہِ دِلہٕ منٛز، یہِ کرِ نہٕ غلط۔ کِتھ پٲٹھۍ؟ یہِ کِتھ پٲٹھۍ کرِ؟ أمِس چھےٚ پَے مےٚ چھُ مَرُن۔ یہِ چھُ دُنیا أمِس اکھ متاع، یہِ کرِ اَتھ استعمال۔ یہِ کیازِ کرِ سُہ چیٖز حٲصِل کرنہٕ خٲطرٕ بیٚیِس ژَٹہِ گردن، یُس نہٕ أمۍ سُنٛد چھُے؟ بیٚیِس کھیٚیہِ حق، سُہ تہِ چھُس تھاوُن ییٚتھۍ۔ دھوکہٕ دِتھ کَنہِ مال، سُہ تہِ چھُس تھاوُن ییٚتھۍ۔ اَپُز ؤنِتھ اَنہِ مال، سُہ تہِ چھُس، رُشوت کمٲیِتھ اَنہِ مال، سُہ تہِ چھُس تھاوُن ییٚتھۍ۔ ییٚلہِ أمِس موت روزِ یاد، یہِ کَتہِ کَرِ تِم چیٖز یِم نہٕ أمِس نِنی چھِ سۭتۍ؟ أمِس چھُ جٲیِز اجازت اِسلامن دیُتمُت، ژےٚ چھُے دُنیاہَس منٛز بیٚہہ۔ حضوٗرو فرموو بہتریٖن مثال، دوٚپُکھ، بیٚہہ، یِتھ پٲٹھۍ آبَس منٛز چھُے بَتُک بیٚہان، تِتھ پٲٹھۍ بیٚہہ دُنیاہَس منٛز۔ آبَس منٛز ییٚلہِ بَتُک بیٚہان چھُ، دۄہَس آبَس منٛزٕے بیٚہوان، مگر شامَس ییٚلہِ بٔٹھِس کھسان، أمِس چھا جسمس پٮ۪ٹھ آب قطرٕ روزان؟ فرموو، یِتھَے پٲٹھۍ بیٚہہ دُنیاہَس منٛز۔ دُنیا منٛز تُل جٲیِز فٲیدٕ ژٕ، حرام حلال نہٕ کینٛہہ، جٲیِز فٲیدٕ کر استعمال، مگر ییٚلہِ دُنیا منٛز نیرکھ، ژےٚ گژھِ نہٕ دُنیاہُک مل آسُن جسمس پٮ۪ٹھ کینٛہہ۔ یِتھ پٲٹھۍ نہٕ أمِس بطخس آب چھُ روزان جسمس پٮ۪ٹھ، آسان چھُ یہِ آبس منٛزٕے، مگر بٔٹھِس کھوٚت، مۄکلیو۔ أہنٛدِس جسمس پٮ۪ٹھ چھُنہٕ آب قطرٕ رُکان۔ یِتھَے پٲٹھۍ گژھِ ژٕ دُنیاہَس منٛز آسُن۔ فٲیدٕ تُل، مگر دُنیا گژھی نہٕ روزُن پتہٕ جسمس پٮ۪ٹھ بٲری۔ سُہ کیٛاہ مطلب گوٚو؟ سُہ گوٚو نہٕ رۄپیہِ، بلکہِ حق۔ ناجٲیز مال ییٚلہِ کماو، روٗدُے نہٕ مال بار، روٗد ییٚتی۔ دھوکہٕ دِتھ ییٚلہِ مال اوٚنُتھ یا نٮ۪مازٕے پٔرٕتھ نہٕ، عبادتٕے کٔرٕتھ نہٕ، حرام کامہِ کٔرِتھ، نظر بِگٲڑِتھ، حرام چشم گٔیی، حرام خیالات گٔیی، دِل بِگڑیووُے، غلط کامہِ کَرٮ۪کھ، اللہ تعالیٰ بچٲیِن، یہِ روٗد نہ جسمس پٮ۪ٹھٕے یہِ مل سورُے ییٚتی، یہِ نیوٗن سۭتۍ۔ لہذا انسانس پزِ غور کرُن، یہِ موت چھِ سانہِ خٲطرٕ نصیحت۔ اوے فرموو نبی رحمت صلی اللہ علیہ وسلم، فرموو، ییٚمِس انسانس دۄہس 20 لٹہِ پیٚیہِ موت یاد، کٔژِ لٹہِ؟ 20۔ تٔمِس دِیِو میانہِ طرفہٕ جنتٕچ خوشخبری۔ سبحان اللہ۔ کۭژاہ بہتریٖن کتھ چھِ۔ مگر یہِ چھُنہٕ ہُہ موت، کانٛہہ کھیٚیہِ رُشوت تہٕ پتہٕ دَپہِ، وَلہٕ دِ چایا، ییٚتہِ کیٛاہ دُنیا منٛز نیُن؟ یہِ چھُ اَمہِ ساتہٕ تہِ وَنان، ییٚتہِ کیٛاہ نیُن دُنیا منٛز؟ یہِ چھِ حالت ٲسمٕژ۔ یہِ گوٚو موت یاد کرنس سۭتۍ مذاق کرُن۔ نبی رحمتن ہُنٛد حدیث چھُ فرموو، اگر جانورس پتہ لگہِ نا، مےٚ چھُ مرُن، یہِ ویٹھی نہٕ زانٛہہ۔ حدیث چھُ یہِ، فرموو، اگر جانورن لگہِ پتہ، اَسہِ چھُ، تِمن چھَنہٕ آسان پتہ اَسہِ چھُ مرُن۔ یِتھ پٲٹھۍ انسانس چھِ پتہ، کیٛازِ چھُ دفن کران لُکن، وٕچھان مران تہِ، جانورس چھَنہٕ یہِ ہن شعوٗر۔ فرموو، اگر پتہ لگٮ۪س مےٚ چھُ مرُن، تُہۍ وٕچھِو نہٕ دُنیاہس منٛز تازٕ موٚٹ جانورٕے کانٛہہ۔ موتچہِ فِکرِ سۭتۍ پیٚیہِ أمِس مازٕے ہیٚرِتھ۔ یہِ ویٹھِ نہٕ کینٛہہ۔ کَمہِ سۭتۍ؟ موتچہِ فِکرِ سۭتۍ۔ مگر انسان آسنہٕ باوجوٗد أسۍ چھِ لوٗکھ دفن تہِ کران، جنازٕ تہِ چھِ پران، قبرستانن پٮ۪ٹھ تہِ چھِ أسۍ تہِ گژھان۔ پنٕنۍ احباب، دوست، رفیٖق چھِکھ أسۍ دفناوان، مگر تیٚلہِ چھِنہٕ أسۍ پانہٕ بدلان، تیٚلہِ چھِ سٲنۍ حالت سٲرۍ روزان۔ اَوَے چھُ اللہ تعالیٰ أکِس جایہِ قرآن مجیدس منٛز فرماوان، لهم قلوب، یِم غٲفِل چھِ، یِمن چھِ دِل، لا يفقهون بها، مگر سمجھ چھُ ختم گژھان۔ چھُنہ دِل دِژاو اللہ تعالیٰ سمجھن خٲطرٕ۔ ییٚلہِ أمۍ سمجھی، گوٚو ختم یہِ۔ حضور صٲب ووٚن، دانا کُس گوٚو؟ دوٚپُن، یُس موتٕچ تیٲری کرِ۔ تِمو ووٚن، یِم دانا یِم آسمانن کھسن، زوٗنہِ پٮ۪ٹھ کرن تحقیٖق ہورٕ۔ ووٚن، یُس موتٕچ تیٲری کرِ۔ کیٛازِ دانا چھُ، أمِس چھِ پتہ، مےٚ چھُ أچھن برونٛٹھ کنہِ وٕچھمٕتۍ شخصیات یِوان نیران، صحت مند تہِ، أمیٖر تہِ، غریٖب تہِ، عہدٕ وٲلۍ تہِ، باقٕے تہِ درٛاے دُنیا منٛز۔ تِمن کیٛاہ لوٚگ سۭتۍ؟ کِہیٖنۍ۔ فرموو، لہذا دانا چھُ یُس اَتھ پٮ۪ٹھ غور فِکر کرِ، پانہ کتھ چھُ گۄناہ کران، کتھ کیٛاہ چھُ حرام کھٮ۪وان، کتھ کیٛاہ چھُ یہِ ناجٲیز طریٖقو لُکن ۂٹۍ ژٔٹۍ ژٔٹۍ پنُن مال، پنُن گرٕ کران آباد۔ ژےٚ چھُے مرُن۔ لہذا ژٕ کر تی، یہِ ژےٚ مرنہٕ پتہٕ بکار لگی۔ تہٕ لہذا حضورو فرموو، قبرن ہٕنٛز زیارت کٔرِو، تذکر الموت، تۄہہِ پیٚیہِ پنُن مرُن یاد، وتزہد من الدنیا، دُنیہٕچ رغبت گژھِ وۄنۍ اَمہِ سۭتۍ کم۔ بیٚیہِ فرمووُکھ، وتدمع العین، تُہنٛزن أچھن گژھِ نہٕ اوٚش، ییٚلہِ قبرستان گژھِو۔ وتذکر الآخرہ، بیٚیہِ گژھِوٕ پیوٚن ٲخرت یاد۔ ژور چیٖز کٔرۍ حضوٗرو بیان، ییٚلہِ قبرن پٮ۪ٹھ گٔژھِو۔ موت گژھِوٕ پیوٚن یاد، دُنیہٕچ رغبت گژھِوٕ دِلو منٛز گژھٕنۍ کم، ختم۔ آخرت گژھِوٕ پیوٚن یاد تہٕ أچھن گژھِوٕ یُن اوٚش۔ یہِ چھُ مقصد قبرن ہٕنٛز زیارت کرنٕچ۔ آز چھِ أسۍ قبرن پٮ۪ٹھٕے آسان، اسان تہِ، گِنٛدان تہِ۔ قبرستانن چھُ اَکہِ اَندٕ بنوومُت پلے گراوُنٛڈ، قبرن لرِ، اَکہِ اَندٕ چھُ قبرستان۔ سٲنۍ جوان شُرۍ چھِ قبرستان منٛزٕے گِنٛدان، پتہٕ چھِ بالہٕ گژھان قبرن پٮ۪ٹھ، یِمے بچہِ چھِ یِمو پٮ۪ٹھ پکان۔ وۄنۍ کیٛاہ روزِ أمِس خوف قبرِ ہُنٛد؟ نبی رحمتو فرموو، مےٚ چھُ نارٕ پٮ۪ٹھ پکُن پسنٛد، تلوارِ پٮ۪ٹھ پکُن پسنٛد، مگر قبرِ پٮ۪ٹھ پکُن چھُم نہٕ پسنٛد کینٛہہ۔ یُس جوان بال گِنٛدنہِ گژھِ قبرِ، أمِس کیٛاہ روزِ پتہٕ قبرِ ہُنٛد احساس؟ فرموو، یہِ چھِ عبرتٕچ جاے۔ عثمان غنی اوس قبرِ پٮ۪ٹھ گژھان، أمِس آسہٕ ژلان ودان کرٛٮ۪کہٕ نیٖرِتھ۔ دَپان ٲسۍ، عثمان، تُہۍ چھِو ممبرس پٮ۪ٹھ واز فرمان، مگر یوٗت چھُو نہٕ تُہۍ ودان۔ مگر ییٚلہِ تُہۍ قبرِ پٮ۪ٹھ چھِو یِوان، یوٗت کیٛازِ چھِو ودان؟ دوٚپُن، حضوٗرو فرموو، گۄڈٕنیُک امتحان گاہ چھُ یِہوٚے۔ یُس اَتہِ گوٚو کامیاب، سُہ چھُ کامیابٕے کامیاب۔ یہِ چھُ گۄڈٕنیُک امتحان گاہ۔ علمدار کشمیٖری دَپان، کینٛژن قبر چھے، کینٛژن قبر چھے سیاہ چاہ۔ یہِ ما چھُ، یہِ وَنُن چھُ لۄکُٹ، مگر اَتھ چھُ غور کَرُن۔ سیاہ چاہَس منٛز کُس گژھِ؟ اگر یِتھ پٲٹھۍ تہِ وۄنۍ کمرٕ بنٛد کرو، یَتھ کرو لایٹ وایٹ بنٛد سورُے، ییٚتٮ۪تھ دَرِ نہٕ اِنسان۔ ہاں؟ ییٚتٮ۪تھ تہِ باسہِ اَسہِ خبر کیٛاہ۔ یُس وۄنۍ سیاہ چاہ منواد میٚژ پٮ۪ٹھ کنہِ آسن تہٕ أنٛدرٕ کنہِ آسہِ کرٛہُن گڑٕ، تہٕ أمِس کیٛاہ حالت آسہِ؟ کینٛژن قبر چھے پوش زن شیرِ، کینٛژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صاحبو چانے ویرِ۔ ذٔریعہٕ۔ لہذا قبر سرنٕچ چھِ ضروٗرت، قبر وننٕچ چھَنہٕ ضروٗرت، سرنٕچ چھِ ضروٗرت۔ اَمِکۍ اعمال چھِنہٕ، نبی پاکو فرموو، یُس صُبحس سُلہِ ووٚتھ، فجر نمازِ ہٕنٛز کٔرٕن تیٲری، گاش پیوٚو زالُن، فرمووُکھ، یُس صُبحس سُلہِ وۄتھُن بنٮ۪س قبرِ ہٕنٛدِ گاشُک سامان۔ دُنیاہُک گاش چھِ أسۍ دُنیا ژھانڈان، ڈیکوریٹ کران پنٕنۍ مکان، پنٕنۍ بیڈ روٗم، پنٕنۍ باقٕے سجاوان۔ مگر قبر کَمہِ سۭتۍ سجاوہون، تہِ ہن چھُنہٕ یِوان اَسہِ حساب کِتاب۔ لہذا گۄڈٕنِچ گُزٲرِش پزِ اَسہِ پنٕنۍ موت تھاوٕنۍ یاد، دوٚیِم گوٚو تِہنٛدِ خٲطرٕ دُعا، یُس زن اَسہِ سارنٕے پٮ۪ٹھ ذِمہٕ دٲری چھِ، کیازِ ایٖصالِ ثواب چھُ رسوٗلِ کریٖمن ہُنٛد سُنت۔ میتن واتنٲیِو ثواب، صحابہ کرام تہِ ٲسۍ کران، اولیاء کرام تہِ آیہِ۔ مختلف طریٖقو ٲسۍ ایٖصالِ ثواب کران۔ ساروی کھۄتہٕ گوٚو گۄڈٕنیُک دُعا، تَمہِ پتہٕ گٔے خیرات صدقات، یُس تہِ جٲیز طریٖقس منٛز ہٮ۪کو أسۍ کٔرِتھ، تِم چیٖز کرٕنۍ تِہنٛدِ خٲطرٕ، کیازِ حضرت سعد رضی اللہ عنہس گُزرے موج، یِہوٚے آو حضوٗرس نِش، دوٚپُن، حضرت والدہ حض گُزرے، أسۍ کیٛاہ کرو وۄنۍ تِہنٛدِ خٲطرٕ؟ فرموو، گٔژھِو کِہُر کھٔنِو، عوامس کٔرِو آب وقف، تِم چٮ۪ن ترٛیش، ہُمِس واتہِ۔ یہِ چھُ بُخٲری شریٖفُک حدیٖث۔ تہٕ لہذا واضح سپدیو کہِ اگر ایٖصالِ ثواب خٲطرٕ کانٛہہ کھیٛاوناوہون، چاوناوہون، اَمیُک ثواب چھُ باضٲبطہٕ میتس واتان۔ تہٕ لہذا اگر کھیٛاوناونُک، چاوناونُک واتہِ، یہِ تہِ چھِ اکھ عمل اکھ۔ اگر وۄنۍ نیک عملٕے کانٛہہ اِنسان کرِ، تہٕ اَمیُک ثواب گژھِ اَمہِ کھۄتہٕ زیادٕ واتُن۔ تہٕ تَوَے آیہِ خاتوٗن اکھ، دوٚپُن، حضرت، مےٚ حض اوس والدس شوق بہٕ کرٕ ہا حج، مگر تٔمۍ ہیوٚک نہٕ کٔرِتھ۔ وۄنۍ چھا مےٚ اجازت بہٕ کرٕ تِہنٛدِ بدلہٕ؟ فرمووُکھ، فحجی عنہا، نیٖرِو تَنہِ طرفہٕ کٔرِو حج۔ نیٖرِو۔ لہذا ییٚلہِ تُہۍ تَنہِ طرفہٕ کٔرِو حج، یہِ گٔے نا عملٕے۔ اَمیُک ثواب واتہِ کٔمِس؟ ییٚمہِ طرفہٕ ژٕ حج کرکھ۔ یِتھَے پٲٹھۍ چھِ حجہِ بدل آز تہِ ہٮ۪کان کٔرِتھ۔ حجہِ بدل کیٛاہ گوٚو؟ حجہِ بدل گوٚو کٲنٛسہِ ہٕنٛدِ طرفہٕ حج کرُن۔ چھِنہ کران؟ بِلکُل۔ کٲنٛسہِ ہٕنٛدِ طرفہٕ ییٚلہِ کران، اَسہِ کیٛاہ مقصد؟ تٔمِس میلہِ اَمیُک ثواب۔ یِتھَے پٲٹھۍ چھِ أسۍ قۄربٲنی کران۔ قۄربٲنی کٕہٕنٛدِ نٲوۍ کران چھِ؟ اِنسانَن ہٕنٛدِ نٲوۍ۔ رضا چھِ آسان کٔمۍ سٕنٛز؟ خۄداے سُنٛد۔ مگر ییٚلہِ اِنسانَن سٕنٛدِ نٲوۍ کران چھِ، اَتھ منٛز کیٛاہ مقصد آسان چھُ؟ ہاں؟ ثواب۔ کِنہٕ أسۍ چھِ یِم خۄدا زانان؟ نہ، نہ۔ معاذ اللہ۔ أسۍ چھِ پران بسم اللہ اللہ۔ مگر کٲنٛسہِ ہٕنٛدِ نٲوۍ چھِ کران، مٲلۍ سٕنٛدِ نٲوۍ، پننہِ نٲوۍ، بیٚیہِ سٕنٛدِ نٲوۍ۔ بیٚیہِ چھُ پٮ۪وان ناو تہِ اَتھ ہیوٚن، من فلان۔ بِلکُل۔ اللہم تقبل من فلان، تقبل من فلان، خۄدایا فلانۍ سٕنٛدِ طرفہٕ کر۔ کوٚرُکھ نا؟ حضوٗرو ییٚلہِ قۄربٲنی کٔر، فرمووُکھ، اللہم تقبل منی ومن امتی، میانہِ طرفہٕ کر قبوٗل، بیٚیہِ میٲنِس اُمت سٕنٛدِ طرفہٕ۔ لہذا قۄربٲنی، اَتھ منٛز چھُ اَسہِ آسان مقصد، یِہنٛدِ نٲوۍ أسۍ یہِ کران چھِ، ناو یِہُنٛد ہیوٚن چھُ أسۍ اَمہِ موٗجوٗب کہِ یِمن چھِ أسۍ واتناوان ثواب اَمیُک۔ باقٕے چھِ اَسہِ مقصد آسان رضایہِ خۄدا، بسم اللہ اللہ کوٚر حلال، مگر وۄنۍ چھُ مقصد ثواب کٔمِس دِمو أسۍ، یہِ چھُ اَسہِ پانَس تام وۄنۍ۔ أسۍ چھِ دَپان، یہِ ہسا گوٚو مٲلۍ سٕنٛدِ نٲوۍ اَکھ حِصہٕ، بیٛاکھ گوٚو أمۍ سٕنٛدِ نٲوۍ۔ یِتھَے پٲٹھۍ چھِ پرٛٮ۪تھ کُنہِ عملہِ اللہ تعالیٰ ثواب دِوان أکِس اِنسانَس، مگر اَمہِ پَتہٕ چھُ یہِ حقدار، یہِ ہیٚکہِ اَمیُک ثواب کٲنٛسہِ تہِ بخشِتھ۔ پَتہٕ قرآن مجیٖد پٔرۍتَن، کانٛہہ چیٖز پٔرۍتَن، اَمیُک ثواب ہیٚکہِ یہِ پنٛنٮ۪ن امواتَن عطا کٔرِتھ۔ تہٕ لہذا دوٚیِم گُزٲرِش چھَم یِہوٚے، تہٕ اَمہِ حوالہٕ چھُم یُتُے عرض بیٚیہِ، حضوٗرو فرموو علیہ السلامو، ییٚلہِ اِنسان چھُ مَران، أمۍ سٕنٛز عمل گٔے وۄنۍ منقطع، وۄنۍ ہیٚکہِ نہٕ یہِ عمل کٔرِتھ کینٛہہ۔ مۄکلیو۔ یہِ کینٛژھا کوٚرُن تہٕ تی چھُس۔ البتہٕ چھُس اِسلامن یہِ ہن عنایت تھٲومٕژ، اگر پتھ کُن نیک اولاد آسٮ۪س، إلا من ولد صالح۔ رُت اولاد آسٮ۪س، یہِ کرِ نیکی، مٲلِس واتہِ ثواب۔ یہِ ناو ہیٚتن پتہٕ یا مت ہیٚتن۔ کیٛاہ یہِ چھُ اَمہِ کُے مٮ۪وٕ۔ أمِس واتہِ پانے آٹومیٹکلی ثواب۔ یُتھُے یہِ نیکی کرِ، أمِس یی ثواب واتنہٕ۔ تہٕ دوٚیِم چھُس علم، نفع دِنہٕ وول علم۔ نفع دِنہٕ وول علم گوٚو، ییٚمہِ سۭتۍ لُکن ہدایت گژھِ، ٲخرتٕچ فکر پیٚیَکھ۔ تَتھ علمَس چھِ وَنان علمِ نافع۔ اگر یہِ ترٛایہِ پَتھ کُن، چاہے کِتابہِ شکلہِ منٛز ترٛایہِ، مدرسہٕ چہِ شکلہِ منٛز ترٛایہِ، طالبہِ علم چہِ شکلہِ منٛز ترٛایہِ، یہِ علم پَکناوِ یِم برونٛٹھ، أمِس واتہِ ثواب۔ ترٛیٚیِم گوٚوس وإلا من صدقة جارية۔ کانٛہہ تہِ کٲم کَرِ اسلام کہِ بقا خٲطرٕ، عوام کہِ فلاح بہبوٗد خٲطرٕ، جیسے وَتھ ترٛایہِ کُنہِ جایہِ، ترٛٲوٕن نا پننہِ زٔمیٖن مٔنٛزۍ لُکن، سۄ چھَنہٕ وۄنۍ مُمکِن یہِ سانہِ ذٔریعہٕ۔ أسۍ چھِ عام وَتھ ژھٕنان گٔنٛڈۍ گٔنٛڈۍ تہٕ وۄنۍ گوٚو اگر کٲنٛسہِ اللہ تعالیٰ توفیٖق دِیہِ، أمۍ ترٛٲو پننہِ زٔمیٖن مٔنٛزۍ کُنہِ جایہِ ترٛٲوٕن عوام کہِ فٲیدٕ خٲطرٕ وَتھ، اَمیُک ثواب تہِ روزِ أمِس لگاتار چالوٗ۔ حضوٗرو فرموو، اکھ اِنسان آسہِ قیامتٕکہِ دۄہ، یہِ پکہِ أکِس کُلہِ کیُک رحمتُک سایہِ آسہِ أمِس اَمہِ آیہِ، یہِ پکہِ وُمرٕ بے شُمار ٹایمس روزِ یہِ پکان اَتھ سایس تل، یہِ سایہِ مۄکلہِ نہٕ کینٛہہ۔ پروردگارس دپہِ، خدایا، یہِ جنتُک اجر کِتھ پٲٹھۍ میلیو مےٚ یوٗتاہ، یہِ رحمتُک یہِ کُل میلیو مےٚ؟ دپٮ۪س، چون اوس أکِس وتہِ منٛز کُل یِوان، سُہ اوس لُکن پکنس منٛز دِقت کران۔ لُکن دِقت دوٗر کرنہٕ خٲطرٕ ژھُنُتھ ژےٚ سُہ کُل ژٔٹِتھ۔ نیت ٲسٕے لُکن گٔژھ نہٕ پکنس منٛز دِقت گژھٕنۍ، تمے بدلہٕ کوٚر مےٚ یہِ کُل عطا۔ جنتس منٛز کوٚر مےٚ تمے بدلہٕ یہِ کُل۔ البتہ أسۍ چھِ، اگر أسۍ وۄنۍ سڑکن پٮ۪ٹھے بنٲیِو مکان، أسۍ بناوو تتہِ تہِ مکان۔ أسۍ سونٛچو نہٕ لُکھ کپٲرۍ پکن۔ یہِ چھِ سٲنۍ حالت۔ یہِ چھُ صرف اَسہِ ہُہ مٔشِتھ گوٚمُت موت۔ اگر سُہ یاد اَسہِ روزِ ہے، أسۍ آسہٕ ہاو نہٕ زٔمیٖن پھٕٹِتھ وال، صرف أمۍ سٕنٛز زیارت کرنس دُنیاہس منٛز۔ کوتاہ ثواب؟ حج مقبوٗل۔ قبوٗل گوٚمُت حج لیکھی ثواب۔ صرف اگر محبتٕچ نظر ترٛٲوٕتھ مٲلِس یا ماجہِ، صرف نظر روزو مےٚ قبوٗل گٔمتہِ حجُک ثواب۔ تہٕ لہذا یہِ کۭژاہ عظیٖم نعمت چھِ مول موج۔ بے شُمار۔ فرمووُکھ، یہِ گوٚو دُنیاہُک حال۔ فرموو حضوٗرو مشکوٰۃ شریف حدیث، من زار قبر والديه أو أحدهما في كل يوم جمعة، یُس بچہِ جمعہ دۄہ گژھِ مٲلِس ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ یا دۄیو منٛز یُس گُزریومُت آسہِ تِہنٛزِ قبرِ پٮ۪ٹھ زیارت کرِ، من زار، یُس زیارت کرنہِ گژھِ، غفر له ما تقدم من ذنبه، بچہِ سٕنٛدٮ۪ن گۄنہن کرِ اللہ تعالیٰ مغفرت۔ کَنٮ۪ن گۄنہن؟ گوٚو، یہِ کۭژاہ رحمت چھِ وۄنۍ یہِ مول موج۔ قبرِ منٛز بِہِتھ تہِ چھُ یہِ اولادس فٲیدٕ دِوان۔ صرف زیارت کرٮ۪کھ تتہِ، دۄیہِ خٲرا کرٮ۪کھ، رۄب چھُ دَپان، بہٕ کرے چانٮ۪ن گۄنہن مغفرت۔ بیٚیہِ چھُنہٕ تتہِ لیکھِتھ، یہِ گژھِ گۄڈٕ جنتی مول آسُن، تتہِ چھُ لیکھِتھ مومِن گژھِ آسُن۔ پتہٕ چھُ اللہ تعالیٰ، مگر یہِ چھُ مٲلِس ماجہِ اکھ اللہ تعالیٰ ہن مقامٕے دیُتمُت یُتھ کہِ أمۍ سُنٛد حق چھُ یُتھ کہِ اگر صرف زیارتٕے یوت کرٮ۪کھ، ژےٚ چھُ گژھان گۄنہن مغفرت۔ تہٕ لہذا چھُ یہِ اکھ سایہِ۔ پٔتمہِ لٹہِ گُزریو شاید یِمن بابہٕ صٲب تہِ، کمٕے رٮ۪تھ گٔے تنہٕ، ہاں؟ 8 رٮ۪تۍ بعدٕے سپدے یہِ تہِ رخصت دُنیا منٛز۔ نیک لوٗکن ہُنٛد انجام چھُ نیکٕے آسان، چھُنہ؟ أسۍ یژھو نہٕ سٲنۍ یہِ موج گٔژھ رخصت گژھٕنۍ، مگر اکثر یِم نیک ماجہِ رٕژٕ آسان چھِ، تِم دَپان، خدایا، اَسہِ تھٲیزِن پتہٕ زیادٕ کالس دُنیاہس منٛز، ییٚلہِ خاندار سُنٛد سایہِ وۄتھان چھُ۔ یہِ چھِ تِہنٛز خٲہِش آسان، ییٚلہِ نیک آسہِ۔ سۄ دَپان، مےٚ چھُنہٕ وۄنۍ دُنیاہَس منٛز روزُن ضروٗر، بلکہِ چھِ واریاہ تِم تہِ ماجہِ وٕچھمٕژ اَسہِ، یِم دَپان، ییٚلہِ بہٕ مَرٕ، بہٕ گٔژھٕس خاندارَس برونٛٹھٕے مَرٕنۍ۔ کیٛازِ یہِ چھُ آسان اَکھ نازُک چیٖز اَکھ۔ أمِس چھِ آسان پَتہ خاندار سُنٛد سایہِ وۄتھنہٕ پَتہٕ کٕم معاملات چھِ، کیٛاہ چھِ۔ تہٕ لہذا کوٚر اللہ تعالیٰ ہَن أمِس وۄنۍ پردے بنٲوِتھ، رۄبَن کٔرٕس رٕژر، یِم ٲسۍ وَنان فردوس صٲب، نیک لُکَن ہٕنٛز پہچان۔ اَسہِ دوٚپُن ہسپتال منٛز، مےٚ کھٲلِو وۄنۍ گَرَے، مےٚ کٔرِو غسل۔ تہٕ جمعہ دۄہ آو أمِس موت۔ یہِ چھُ بوٚڑ انعام مومنس۔ فرمووُکھ، یُس جمعہ دۄہ مَرِ، جمعہس کۭژاہ قدر چھِ خۄدایَن تھٲومٕژ، قبرِ ہُنٛد حساب ہٮ۪موس نہٕ کینٛہہ۔ یُس جمعہ دۄہ مَرِ، نتہٕ چھُ یورٕ گٔژھتھٕے۔ مگر دَپان، أمِس مومنس چھُ قبرِ ہُنٛد عذابے یِوان تھوٚد تُلنہٕ۔ گۄڈٕنیتھٕے چھُ، یعنی حساب نِشی گژھان چھُ بٔری۔ فرمووُکھ، یُس ماہِ رمضانس منٛز گژھِ، تٔمِس چھُ قیامتُک حساب یِوان کرنہٕ، تُلنہٕ تھوٚد۔ مگر یُس جمعہ دۄہ گژھِ، تٔمِس چھُ قبرِ ہُنٛد حساب یِوان۔ فی الحال گوٚو صبحِ قیامتس تام أمِس راحت۔ یہِ چھِ جمعہٕچ برکت۔ تہٕ لہذا بہٕ چھُس تعزیت کران پننہِ طرفہٕ تہِ، یتھ گرس سۭتۍ چھِ اَسہِ وابستگی، گۄڈٕ گٔے انسٲنی، پتہٕ گٔے اسلٲمی وابستگی، تہٕ پتہٕ چھِ خاص وابستگی اَسہِ محترم فردوس صٲبنہِ ذٔریعہٕ، یِم ییٚمہِ خاندانٕکۍ اَسہِ الحمدللہ چشم و چراغ وٕنکیٚس پوٗرٕ ویلی اندر دعوتِ دینٕچ کٲم چھِ کران صوت الاولی کِس بینرس تل کَنۍ۔ تہٕ بہٕ چھُس ذٲتی طور تہِ، محترم ارشد صٲب چھِ اَسہِ نگران اعلیٰ صوت الاولی سابقہ نگران، تہٕ یِمو کوٚر آز استعفیٰ پیش تقریباً 21 وُہٕرۍ بعد۔ تہٕ یِموٕے أسۍ ٲسۍ یژھان یِمے کرِہن بیٚیہِ مزید خدمت، مگر یِمن گٔے وۄنۍ کینٛہہ معاملات مسٲیِل تہٕ آز گوٚو یِمو، یِم آیہِ وۄنۍ بہٕ چھُس مُشیٖر چُننہٕ صوت الاولیاء ضلع کۄلگٲمِس۔ تہٕ یِہنٛدِ طرفہٕ تہِ تعزیت۔ بیٚیہِ چھِ اَسہِ ییٚتٮ۪س وٕنکیٚس شُپین وِہِل تحصیٖلٕکۍ نگران محترم بشیٖر صٲب تہِ بڑٕ متحرک فعال کارکُن صوت الاولیاہُک، بڑٕ دیٖنی خدماتن منٛز پہل کران۔ یِمن سۭتۍ چھِ اَسہِ سیکرٹری صٲب خورشید صٲب تہِ۔ تہٕ بیٚیہِ باقٕے پوٗرٕ تنظیٖم کہِ طرفہٕ چھُس بہٕ یَتھ سٲرسٕے خاندانَس تعزیت پیش کران۔ یِہوٚے دُعا ہٮ۪تھ کہِ اللہ تعالیٰ کٔرِن تٔمِس مغفرت۔ یہِ کینٛژھا مےٚ ووٚن، اَسہِ دِیِن سارنٕے عمل کرنُک توفیٖق، فِکرِ آخرت کٔرِن رۄب عطا، دُنیہٕچ سۄ فِکر کٔرِن اَسہِ نِش دوٗر، ییٚمہِ سۭتۍ أسۍ غٲفِل گژھو۔ پروردگارِ عالمیٖنا، دُنیہکیو ہمو غمو نِش بچاو اَسہِ، آخرتُک فِکر کر عطا، پنُن محبت، پننِس حبیٖب سُنٛد محبت کر عطا۔ پروردگارِ عالمیٖنا، سٲنۍ سٲری گۄناہ کر معاف، خاص کر والدہ مرحومہ یۄس وفات سپدے، تٔمۍ سٕنٛدۍ سٲری گۄناہ لۄکٕٹۍ بٔڑۍ کٔرۍزٮ۪س معاف۔ یِم نیکی چھَن کٔرمٕژ، تِمن کٔرۍزٮ۪س قبوٗلیت۔ یِمن دۄشوٕنی بٲژن کر جنتس منٛز جاے عطا۔ اہلِ خانہ یِم چھِکھ پتھ کُن بچہِ، یِمن کرُکھ صبر عطا۔ تعلق دارن کر صبر و ہمت عطا۔ بیٚیہِ یژھ اَسہِ بار بار تِہنٛدِ خٲطرٕ دعا کرٕنۍ۔ سانٮ۪ن حقدارن تہِ کر مغفرت۔ تمامن واتناوُکھ بیٚیہِ ثوابس سورۃ الفاتحہ۔